اسلام علیکم دوستو یتھ ویڈیوس مز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ یُس زن سرینگرٕ آیو پیش أکِس نفرس سۭتۍ ییٚمِس زن ناو چھُ سہل احمد یُس تُہۍ سکریٖنس پٮ۪ٹھ چون وٕچھان دوستو 15 مارٕچ آو یہِ مارنہٕ دوستو أمِس سۭتۍ کیٛاہ گوٚو أمۍ ٲسۍ بِچٲرۍ کٔڑمٕتۍ ATM پٮ۪ٹھ پونٛسہٕ یہِ چھُ اوسمُت اکھ ڈِسٹرٛبیوٗٹر دوستو أمۍ چھِ پونٛسہٕ کٔڑمٕتۍ ATM پٮ۪ٹھ تمہِ پتہٕ کوٚرمُت گرِکٮ۪ن سۭتۍ کتھ تہِ فونس پٮ۪ٹھ تمہِ پتہٕ چھُ کینٛہہ ٹایم گوٚمُت اُہُنٛد فون چھُ گوٚمُت سُچ آف تمہِ پتہٕ ٲسۍ گرِکۍ أہٕنٛدۍ گٔمٕتۍ واریاہ زیادٕ پریشان تہٕ بیٚیہِ دۄہ چھِ یِم بوزان أہٕنٛدۍ گرِکۍ کہِ یہِ ہسا چھُ ترٛوومُت شہرٕ مٲرِتھ تمہِ پتہٕ چھِ أہٕنٛدۍ گرِکۍ بِچٲرۍ واریاہ زیادٕ پریشان گژھان دوستو تمہِ پٮ۪ٹھ آز تام اوس پُلیٖس تتھ پٮ۪ٹھ کنٹِنیوسلی کاروٲیی کران أہٕنٛدۍ قٲتِل اریسٹ کرنہٕ یِم تُہۍ سکریٖنس پٮ۪ٹھ ٲسِو وٕچھان دوستو یِمن تہِ گژھن فٲصۍ دِنہٕ تاکہِ دُبارٕ یی ہا نہٕ سانہِ کٔشیٖر منٛز ییٚتہِ واقع پیش کِہینۍ تہِ باقٕے تُہُنٛد کیاہ چھُ اتھ بارس منٛز ونُن کومینٹ بۄکسس منٛز ؤنۍزیو ضروٗر یہِ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیر بیٚیہِ اگر چنلہِ پٮ۪ٹھ چھِ نٔے چنل کٔرزیو ضروٗر سبسکرایب باقٕے مِلو أسۍ نٔیِس ویٖڈیوس منٛز تُرسم چھُو تۄہہِ سارنٕے اللہ حافظ